ژۄدہن ؤرین کیا کھوے مےٚ 13 ؤرین بیوقوف کلام چھِ دِوان انٹرویو خٲلی. السلام علیکم ورحمۃ اللہ وبرکاتہ. دوستوں آپ کو پتہ ہے کچھ دن پہلے ایک لڑکی نے خودکشی کی تھی سوپور کے اندر دوستوں, جس کا نام بتایا جا رہا ہے سیرت جان, اور اس کو ڈھونڈنے کی کوشش لگاتار چل رہی ہے دوستوں. اور اسی درمیان ایک آدمی نے وہاں پر کے انٹرویو میں کہا, آپ جب وہ انٹرویو دیکھو گے آپ کو سب کچھ سمجھ آئے گا اس انٹرویو میں دوستوں, اور اپنی رائے بھی کمنٹ میں ضرور دینا دوستوں. چلیے پہلے ہم آپ کے سامنے ویڈیو کلپ پلے کرتے ہیں. ویڈیو کلپ پلے کرنے سے پہلے آپ کے سامنے ریکویسٹ کی جاتی ہے دوستوں, آپ ہمارا ویڈیو کنٹینیو دیکھتے ہیں اور فل دیکھتے ہیں, پھر سبسکرائب کرنا بھول جاتے ہیں, اس لیے پہلے سبسکرائب بٹن دبائیے اور بیل آئکن دبائیے. چلیے آپ کے سامنے ویڈیو کلپ پلے کرتے ہیں, اس کے بعد مزید بات کرتے ہیں. سرسی وچو کیا کر اللہ تعالیٰ اگر کامیابی آج وسو بنس ات دمو نظر کرو کوشش رات کر کوشش وہ کرو کوشش اوڑ گھنٹہ اوڑ گھنٹہ کرو دمو باقی بون کی نظر یہ تو کرو اوڑ گھنٹہ بی پہ گون نظر ہت پلس سمراوا بڑ بڑ پونس اپ پونس درامت برے ڈائریکٹ تسندس اکاؤنٹس مگر لوگن بدنام کی کیا کور ات لائق اس مت کتن بدنام کی ہم فنڈ سمرا کہین ڈپارٹمنٹ پولیس ورائے دیت ڈپارٹمنٹ تم ہیلپ یت کران یہ پانے تلان مزور ان کر تلان انا کانٹ انا کار رز انا کوشش البتہ اخ چیز مثال اڑ دان بیان اڑ دان بیاکھ بیان رب سند طرف ٹائم کم ٹائمس کھسہ یہ ربس ترت وہ کیا پلان چھو تہ آز بون وسن آج دمو یہ سرسے نظر وار یکوٹے دمو آز ساری نظر مگر بہت بیان من گھان فیل ونان بیان بیاکھ ونان بیاکھ دلیل تمو دلیلو سی باسہ نکھ کہین اڑ کھالان اوقافت اڑ کھالان ہمس 14 ورین کیا کھو مے 13 ورین یتس کالس نمس اوقافن کور یتس کالس نمس رشتہ دار مالن کور بیوقوف کلام چھ دِوان انٹرویو خالی کیا طریق یہ بہت زینان بہ ون پن بہت زینان رۄپیس 500 رۄپیہِ 1000 بہت نا واتان گرس کن 14 ورین کیا کھو بیوقوف کلامی کران انجمن دان بیس دان لگ کیا دن لگ ون سا کیا یتس کالس نمس مدد کس کور تیس کالس کتن کھو بیوقوف کلام کران کالس صبح اخ بیان گرا شینا وٹ گرا ہت طریق تت کن انسانیت فرض یہ ات بیٚیہِ کیٛاہ نارس یہ زمینس مز ژھۄٹھ آسہِ نا کینٛہہ پلو شلو تم کنڈن مز بند گژھان وچ یہ لاسٹ حربہ اخ وہ کرو اس یہ حربہ تہ آز گژھِ آز کامیابی گژھن انشاءاللہ برہما اوکے ناو وَژھ بۄن آز یہ پلان یس کرو بون تامتھ تہ آز سرج وچو پشراو خدایس کرو ویسے یوتام خدایس کرن یہ کھالن توتام سو سن کوشش جاری یہ تم سی خدایس پتہ کیا نہ آب تل اس کوشش کران روٗد سوال سانہِ کوشش یُس پنٕنۍ محنت امہ سۭتۍ پنُن یہ ہیڈ وان أسۍ ہیٚکون کھٲلِتھ مگر سۭتۍ سۭتۍ چھِ اتھ گۄڈنیٚتھ گژھِ خۄداے سُنٛد یقیٖن آسُن اکھ تٔمۍ سُنٛد یہِ آسُن مرضی کہِ أمۍ سٕنٛز میٚژ کرٕنۍ قبوٗل تیٖتِس کالس ہیٚکہِ نہٕ یہِ کھٔسِتھ یوٚتام نہٕ أمِس اورٕ میٚژ آسہِ پنٕنۍ پرٛاران گوٚو أسۍ کرو کوٗشش حظ سٲنۍ چھِ اَسہِ چھِ فرض بنان أسۍ کرو کوٗشش بیٚیہِ چھِ یِہوے بیٚیہِ ووٚن مےٚ یِہوے
जैसा कि दोस्तों मुझे उम्मीद है आपने वीडियो क्लिप फुल देखी होगी, आपको सब कुछ समझ आ गया इस वीडियो में दोस्तों। सबसे पहले दोस्तों इस लड़की के लिए एक दुआ कीजिए कि ये जल्दी से पानी बाहर आ जाए दोस्तों, और अपनी राय कमेंट सेक्शन में जरूर देना इस वीडियो के बारे में दोस्तों। और अगर कोई भी अपडेट इसी वीडियो के बारे में तो उसको हम इस चैनल पर अपलोड करेंगे। तब तक हमारा चैनल सब्सक्राइब करके रखिए। हमें इजाज़त दीजिए, अल्लाह हाफिज़।